الصلوٰۃ والسلام، اگر سُہ نماز پرن واجِنۍ تہِ چھے، اگر سُہ روزٕ دٲری تھاون واجِنۍ تہِ چھے، لیکن وہ پھر بھی جہنمی ہے۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ ٲخرس منٛز بس۔ کینٛہہ صحابی آے، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ خاتوٗن چھِ، یہِ حظ راتس آسان عبادت کران۔ عبادت کران کیٛاہ چھِ آسان راتس؟ راتس چھِ آسان عبادت کران خۄدا سٕنٛز۔ ییٚلہِ دۄہ چھُ واتان، دۄہس چھِ آسان روزدار۔ راتس کیٛاہ آسان کران؟ توجہ چھِ حظ مےٚ کُن؟ راتس چھِ آسان عبادت کران، لیکن ییٚلہِ دۄہ چھُ صُبحٲے واتان، دۄہس چھِ روزدار آسان۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٖژ عبادت کرنہٕ باوجوٗد پننٮ۪ن ہمساین سۭتۍ چھُس نہٕ رُت تعلق، بلکہِ پننٮ۪ن ہمساین چھِ زُبانہِ سۭتۍ تکلیف واتناوان۔ پننٮ۪ن ہمساین چھِ تکلیف زُبانہِ سۭتۍ واتان۔ ییٚلہِ صُبح چھُ واتان، یہِ چھےٚ روزٕ دٲری تہِ تھاوان، یہِ ہسا چھےٚ عبادت تہِ کران۔ مکاشف القلوبس منٛز امام غزالیَن ووٚنمُت، فرماوان، میانیو عزیزو، میانیو جوانو، یہِ ہسا چھےٚ وۄنۍ راتس عبادت تہِ کران، دۄہ چھُ واتان روزدار روزان، مگر ہمساین چھےٚ تکلیف واتناوان، مُسلمان باین چھےٚ ایذا دِوان۔ فرموو نبی علیہ الصلوٰۃ والسلام، اگر سُہ نماز پرن واجِنۍ تہِ چھے، اگر سُہ روزٕ دٲری تھاون واجِنۍ تہِ چھے، لیکن وہ پھر بھی جہنمی ہے۔ دوٚپُن، کیٛازِ؟ کمن تکلیف واتناوان؟ پننِس ہمسایس کیٛاہ واتناوان؟ تکلیف واتناوان حسد کِس بِناہس پٮ۪ٹھ۔ یہِ چھِ روزدٲری تہِ تھاوان، یہِ چھِ عبادت تہِ کران، مگر سۄ عبادت چھِ سٲرٕے رایگان، یۄس حسدس منٛز یی کرنہٕ۔ یاد رکھنا، یۄس عبادت حسدس منٛز کرنہٕ یی، سۄ چھےٚ سٲرٕے رایگان گژھان۔ کیٛازِ بوٗزِو تۄہہِ حدیث مبارک، حسد کِتھ پٲٹھۍ چھُ کمن نیکین زالان۔ مُسلمانس کُس احساس گوٚژھ پننِس مُسلمان بٲے سُنٛد آسُن؟ بیٚکِس حدیث مبارکس منٛز فرموو نبی علیہ الصلوٰۃ والسلام، المؤمن مرآة لأخيه۔ ہے مومن چھُ مُسلمان بٲے سُنٛد ٲیٖنہٕ۔ مومن چھُ مُسلمان سُنٛد، یعنی مُسلمان چھُ مُسلمان سُنٛد شیٖشہٕ۔ دوٚپمَس، میانہِ نبی، کیٛاہ وجہ؟ ٲیٖنہٕ کیٛاہ؟ مثال کیٛازِ آیہِ دِنہٕ ٲیٖنٕچ؟ برونٛٹھ کُن فرماوان، رأى فيه عيبا أصلحه۔ دوٚپُن، ییٚلہِ أمِس منٛز یہِ عٲب وٕچھِ، تَلہٕ حظ تھَدِ تھَدِ سبحان اللہ۔ ییٚلہِ یہِ أمِس منٛز کیٛاہ وٕچھِ؟ رأى فيه عيبا۔ ییٚلہِ یہِ أمِس منٛز عٲب وٕچھِ، یہِ گوٚژھ نہٕ أمِس اَتھ عٲبسٕے پٮ۪ٹھ ترٛاوُن کینٛہہ، أصلحه، بلکہِ اصلاح گوٚژھُس تَمہِ نِش۔ اصلاح معنی کیٛاہ گوٚو؟ ییٚلہِ یہِ أمِس منٛز وٕچھِ، یہِ نہ سا چھُنہٕ نٮ۪ماز پَران، أمِس گوٚژھ یہِ درد آسُن، یہِ گوٚژھ نہٕ جہنمس دَزُن، یہِ گوٚژھ نیک نیک کامہِ کَرُن، یہِ گوٚژھ أمِس احساس آسُن۔ یہِ وٕچھِ أمِس اَپُز وَنان، أصلحه، تٔمِس کر۔ یُس تہِ نۄقُص ژٕ تٔمِس منٛز وٕچھکھ، یُس تہِ خٲمی ژٕ تٔمِس وٕچھکھ، سُہ مہٕ اُچھال کینٛہہ، سُہ مہٕ ترٛاو بازرس کینٛہہ، تہٕ وَن فلٲنۍ چھُ ہُمہِ آیہِ تہٕ فلٲنۍ چھُ ییٚمہِ آیہِ، بلکہِ تٔمِس کیٛاہ کر؟ أصلحه، تٔمِس کر۔ سُہ نیہِ تَمہِ عٲبہٕ نِش۔ واپس یی سُہ تَمہِ عٲبہٕ نِش، سُہ عٲب روزِ نہٕ تٔمِس منٛز کینٛہہ۔ مگر ییٚلہِ أزکِس مُسلمانس وٕچھو، حسدن کوٗتاہ نال چھُ ووٚنمُت، حسدن کوٗتاہ گِرفتار چھُ کوٚرمُت۔ خدا کی قسم، ییٚلہِ کٲنٛسہِ مُسلمانس عٲب چھُنہٕ حظ وٕچھان؟ ییٚلہِ کٲنٛسہِ مُسلمانس عٲب چھُ وٕچھان، یہِ چھُنہٕ پردٕ کران کینٛہہ، یہِ چھُنہٕ اصلاح کران کینٛہہ، بلکہِ یہِ چھُ اُجاگر، یہِ چھُ بازرس منٛز ترٛاوان، فلٲنۍ چھُ اَمہِ آیہِ تہٕ فلٲنۍ چھُ ییٚمہِ آیہِ۔ یُتُے یوت نہٕ کینٛہہ، نبی علیہ الصلوٰۃ والسلام فرموو بیٚکِس حدیث مبارکس منٛز، فرمووُکھ، پننِس مُسلمان بٲیِس کٔرِو مدد۔ پننِس مُسلمان بٲیِس کٔرِو، اگر سُہ ظٲلِم تہِ آسہِ، توتہِ کٔرِوس مدد۔ اگر سُہ، تۄہہِ آسہِ عقل گٔمٕژ حیران، ظٲلمَس کِتھ پٲٹھۍ کَرو مدد؟ اگر سُہ ظٲلِم تہِ آسہِ، تٔمِس کٔرِو، اگر مظلوٗم آسہِ، تٔمِس کٔرِو۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ آو سمجھ، مظلوٗمس کرو مدد، ییٚمِس ہسا ظُلم آسہِ گژھان، تٔمِس کرو مدد، مگر ظٲلمس کِتھ پٲٹھۍ کرو مدد؟ مظلوٗمس ہٮ۪کو مدد کٔرِتھ، مگر ظٲلمس کِتھ پٲٹھۍ کرو؟ نبی علیہ الصلوۃ والسلام فرمووُکھ، آ میانیو یارو، مظلوٗمس آو تۄہہِ سمجھ، مظلوٗمس کِتھ پٲٹھۍ کرو؟ مگر ظٲلمس کٔرِو ییٚمہِ انداز مدد۔ اگر سُہ ظٲلِم چھُ کران، سُہ رُکٲیِو تَمہِ نِش۔ اگر سُہ ظُلُم چھُ کران، سُہ رُکٲیِو تَمہِ نِش۔ کیٛازِ ژٕ چھُکھ تٔمۍ سُنٛد ٲیٖنہٕ، ژٕ چھُکھ تٔمۍ سُنٛد، ژٕ چھُکھ تٔمۍ سُنٛد شیٖشہٕ، سُہ رُکاوُن کَمہِ نِش؟ ظُلُم کرنہٕ نِش، یی چھُ تٔمۍ سُنٛد مدد۔ گوٚو، مُسلمانس گٔژھ ہر اندٕ بیٚکِس مُسلمان سٕنٛز کیٛاہ آسٕنۍ؟ دگ آسٕنۍ۔ ییٚمِس منٛز نہٕ یہِ احساس پٲدٕ گوٚو کینٛہہ، یہِ رنٛگ ییٚمۍ نہٕ یہِ روٚٹ کینٛہہ، خدا کی قسم، تٔمِس چھُ صرف ناو مُسلمان۔ أمِس منٛز کیٛاہ احساس گوٚژھ آسُن؟ لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه۔ تیٖتِس کالس چھُنہٕ کٕہٕنۍ مومِن، تیٖتِس کالس چھُنہٕ کٕہٕنۍ مومِن، حتى يحب لأخيه، ییٖتِس کالس نہٕ پننِس بٲے سٕنٛدِ خٲطرٕ تی پسند کرِ، ما يحب لنفسه، یہِ پننہِ خٲطرٕ پسند کرِ۔ تیٖتِس کالس چھُنہٕ کٕہٕنۍ مومِن۔ مےٚ دوٚپمَس، میانہِ نبی، وجہ کیٛاہ؟ دوٚپُن، یہِ گوٚو یہِ حدیث مبارک، ژےٚ گوٚژھُے مومِنس سۭتۍ سُے تعلق آسُن، تۄہہِ منٛز گژھِ پانہٕ ؤنۍ سۄے شفقت آسٕنۍ، یۄس پانہٕ ؤنۍ جسمس چھِ، یۄس پانہٕ ؤنۍ۔ کیٛازِ یُس چیٖز ژٕ پسند کرکھ، ژٕ گوٚژھُکھ نہٕ دَپُن، یہِ گوٚژھ مے یوت آسُن کینٛہہ۔ ژٕ گوٚژھُکھ نہٕ دَپُن، یہِ گوٚژھ مے یوت آسُن، بلکہِ ژٕ گوٚژھُکھ یہِ چیٖز پسند کرُن، یہِ گوٚژھ میٲنِس۔ ییٚلہِ ژےٚ یہِ ضمیٖر پٲدٕ گژھِ، تیٚلہِ بنکھ ژٕ حقیٖقی، تیٚلہِ بنہِ حقیٖقی مُسلمان۔ گوٚو، اگر نہٕ یِم چیٖز ژےٚ پٲدٕ گٔے، تیٚلہِ چھُکھ ژٕ الذين ينقضون عهد الله، تِم لُکھ یِمو خۄدا صٲبُن، تیٚلہِ چھُکھ ژٕ تِموٕے منٛز۔ ژےٚ چھُے تیٚلہِ کُہُنٛد وعدٕ پھُٹروومُت؟ خۄدا صٲبُن وعدٕ پھُٹروومُت۔ تیٚلہِ چھُے برونٛٹھ کُن خۄدا فرماوان، أولئك هم الخاسرون، یِم چھُ خسار والیو منٛز۔ کیٛازِ؟ ژےٚ کیٛازِ چھُے خسار؟ ژٕ ہسا اوسُکھ نٮ۪ماز تہِ پران، ژٕ ہسا اوسُکھ روزدٲری تہِ تھاوان، ژٕ ہسا اوسُکھ تہجد تہِ پران، ژٕ ہسا اوسُکھ قرآنٕچ تلاوت تہِ کران، ژٕ اوسُکھ واریاہ عملہٕ کران، مگر حسد اوسُے۔ ہاں، مگر حسدٕے یوت نہٕ کینٛہہ، مُسلمان بٲیِس اوسُکھ تکلیٖف تہِ واتناوان۔ ژٕ اوسُکھ قطع رحمی کرن وول۔ ژٕ دپکھ پگاہ مےٚ کیٛازِ آو خسار؟ ژٕ دپکھ پگاہ مےٚ عملہٕ تہِ کرے، ژٕ دپکھ پگاہ مےٚ روزدٲری تہِ تھایے، ژٕ دپکھ پگاہ مےٚ واریاہ نیکی کرے، یِمن کیٛاہ گوٚو؟ خۄدا چھُے ونان، أولئك هم الخاسرون، یِمے چھُ خسار والیو۔ کیٛازِ؟ چٲنۍ یہِ سٲرٕے عمل چھِ کیٛاہ گژھان؟ تہٕ ٹایم گوٚو ژیر، ٲخرس پٮ۪ٹھ چھُس یِہوٚے گُزٲرِش، بیٚیہِ پھِرِ، بیٚیہِ تہِ کران یِہوٚے کہِ اِنسانس گژھِ یہِ ضمیٖر پٲدٕ گژھُن کہِ یُس یہِ مُسلمان بوے چھُ، أمِس سۭتۍ کَمہِ انداز چھُ مےٚ پیش، مُسلمان بٲیِس سۭتۍ کَم تعلُقات چھِ مےٚ تھاوٕنۍ۔ اگر حسدٕ کِس بِناہس پٮ۪ٹھ روٗد تہٕ تیٚلہِ بوٗزوٕ تۄہہِ، اگر قطع رحمی ہٕنٛدِس یتھ پٮ۪ٹھ روٗد ڈٔٹِتھ تہٕ تیٚلہِ بوٗزوٕ تۄہہِ، اگر پتہٕ نٮ۪ماز پرن وول تہِ آسہِ، کیٛاہ کرن وول آسہِ، سورُے رایگان۔ تہٕ اسلام چھُ یی ہیٚچھناوان، سلامتی، چانہِ سۭتۍ گوٚژھ بیٚکِس مُسلمانس کیٛاہ واتُن؟ فٲیدٕ واتُن، آرام واتُن۔ تہٕ اللہ تعالیٰ ہس منٛگو یِہوٚے دعا، اے ربِ کائنات، زیادٕ وننہٕ، زیادٕ پرنہٕ، زیادٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ مولایہِ کائنات، سٲنۍ نیک حاجت روا، مولا سٲنۍ نیک مطالب روا، مولا سٲنۍ نیک مقاصد روا۔ مولایہِ کائنات، بیٚیہِ چھُ مسجد شریفس واریاہ دوستو نیاز سوٗزمُت، مولا تِہُنٛد دیُن کر قبوٗل، مولا تِہِنٛدۍ خانہٕ کر آباد، مولا ییٚمہِ غرض و فٲیدٕ خٲطرٕ موٗجوٗب دِتُکھ، مولا سُہ مقصد کرُکھ روا، مولا سُہ مطالب کرُکھ روا، تِم حاجت کرُکھ روا، مولا سانٮ۪ن عرضین دستخط، مولا سانٮ۪ن پریشٲنین رخصت، مولا سانٮ۪ن غمن رخصت۔ مولا منٛگان چھِ اَسہِ بناو حقیٖقی مُسلمان، مولا اَسہِ رنٛگناو حقیٖقی مُسلمان کہِ رنٛگہٕ سۭتۍ، مولایہِ کائنات اَسہِ دِ حق زاننٕکۍ توفیٖق، مولایہِ کائنات رٕژ کامہِ کرنُک توفیٖق، رُت زاننُک توفیٖق۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين، آمين يا رب العالمين.